کٔژِ پھِرِ ووٚنمَے مَے نیر شامن، پامن تھٲوتھم جاے ہو۔ عرش ووت قرآن آیے آیے، زایے حضرت فاطمہ صٲب۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم سامعین کرام، آپ دیکھ رہے ہیں کشمیر گلوبل ٹائمز اور آپ کے ساتھ میں ہوں آپ کا میزبان سہیل مقبول۔ سامعین کرام، اگرچہ ہم وادی کشمیر کی بات کریں تو ہمارے اس وادی کشمیر میں ایسے گلوکار ہے، فنکار ہے، اداکار ہے اور ایسے آرٹسٹ ہے جو کہ اپنی صلاحیت سے، اپنے اس آرٹ سے اس وادی کشمیر کے ساتھ ساتھ دنیا بھر میں مشہور ہے۔ اسی سلسلے میں، اسی پروگرام میں، آج کے اس ہمارے پروگرام میں مہمان ہیں جو کسی تعارف کے محتاج نہیں ہیں، جنہوں نے آواز کی دنیا میں اپنی پہچان بنائی ہے، جو کہ آواز کی دنیا میں پہچانے جاتے ہیں۔ تو ناظرین کرام، ہم بات کر رہے ہیں ساحل پرویز کی، جو کہ ضلع سری نگر کے ریناواری سے تعلق رکھتے ہیں، جو کسی تعارف کے محتاج نہیں ہیں۔ آج ہم مزید ان سے گفتگو کریں گے۔ انہوں نے ہمیں آج ٹائم دیا تو ہم اس کے شکر گزار ہیں کہ انہوں نے آج ہمیں ٹائم دیا۔ تو مزید ہم ان سے بات کریں گے ان کی لائف کے بارے میں، تو بنے رہیے ہمارے ساتھ۔ تو ساحل صاحب، کشمیر گلوبل ٹائمس منٛز چھُ تۄہہِ خٲر مقدم حظ۔ چلو، السلام علیکم۔ تہٕ پروگرامٕچ شروٗعات کرو أسۍ نعت شریٖفس سۭتۍ حظ۔ بِلکُل، بِلکُل۔ بسم اللہ۔ غریبم یا رسول اللہ، غریبم ندارم، ندارم در جهان جز تو حبیبم۔ برے نازم برے نازم که هستم امتی تو، گناهگارم ولیکن خوش نصیبم۔ مرض دارم ز یوسه لا دوای تو، مگر الطاف، مگر الطاف تو باشک طبیبم۔ چھم چٲنۍ سٮ۪ٹھاہ ماے متیو، جاے کتیو چھیم۔ چھم چٲنۍ سٮ۪ٹھاہ ماے متیو، جاے کتیو چھیم۔ اے دوٗرن ژٕ موہ مار گراے متیو۔ جاے کتیو چھے۔ کم کم سلیمان آمتیو۔ آے کتے حاتم طائی۔ کم کم سلیمان آمتیو۔ کتے حاتم طائی دارا کٔرِتھ درٛامتیو۔ جاے کتیو چھے اے دارا کٔرِتھ درٛامتیو۔ جاے کتیو چھے۔ ییٚتہِ نا دران پایمتیو۔ سران سبزی چھے۔ ییٚتہِ نا دران پایمتیو۔ سران سبزی چھے۔ کاس زوٗنہِ کاستام ژھایمتیو۔ جاے کتیو چھے۔ شُکریہ۔ چلو، شُکریہ، شُکریہ۔ تہٕ ساحل صٲب، تُہٕنٛز پیدٲیِش کَتہِ چھِ گٔمٕژ؟ ایٚکچُؤلی چھِ میٛٲنۍ پیدٲیِش گٔمٕژ، تَتھ وَنان تیل بَلہٕ۔ سُہ چھُ درگاہ سایڈَس یِوان تیل بَل۔ بِلکُل۔ آ، بِلکُل۔ تَتہِ کیٛاہ واقعہ آو پیش حظ؟ وٕنکیٚس چھُو تُہۍ حظ یہِ ریناواری روزان حظ؟ بِلکُل، سُہ چھُ کیٛازِ مےٚ اوس مٲلِس بدل کار، کار کہِ وجہ سۭتۍ آیہِ أسۍ پَتہٕ ریناواری حظ، یُس نہٕ أسۍ تَتہِ ہٮ۪کہٕ ہاو کٔرِتھ۔ کِہیٖنۍ۔ پیدایش چھِ اَسہِ گٔمٕژ تیل بَلٕے، تیل بَل شالیمور سایڈٕ یِوان سُہ۔ ٹھیٖک۔ تہٕ تقریٖباً گٔے أسۍ وۄنۍ ییٚتہِ یِمَے تقریٖباً آسَن گٔمٕتۍ 20-27 ؤری یَتھ ریناوٲرِس منٛز۔ بِلکُل۔ تہٕ لایفہِ ہٕنٛز یُس یہِ جٔرنی چھِ، یُس یہِ سفر چھُ، یہِ کَتہِ پٮ۪ٹھ گوٚو سٹارٹ حظ؟ یہِ گوٚو مےٚ ایٚکچُؤلی سٹارٹ، بہٕ آسہٕ ہا تَمہِ وِزِ 10 یا 11 وُہُر آسہٕ ہا بہٕ تَمہِ وِزِ۔ بِلکُل۔ بِلکُل، کیٛازِکہِ مےٚ اوس وٲلِد صٲبَس سۭتۍ کران۔ یِمَن ناو اوس غلام احمد ڈار۔ ٹھیٖک، ٹھیٖک۔ تِم ٲسۍ صوٗفیزمَس سۭتۍ گژھان، تِم ٲسۍ سارنگی بجاوان پانہٕ۔ تَمہِ کہِ وجہ سۭتۍ تِم ٲسۍ آسان پروگرامَس پٮ۪ٹھ، تہٕ وۄنۍ ٲسۍ أسۍ تہِ لۄکٕٹۍ آسان زِ أسۍ ٲسۍ پَتہٕ أتھی آسان کہِ مان سامان تہِ اوس اِنسٹرٛوٗمٮ۪نٛٹَس سورُے آسان تٔتھی۔ بِلکُل۔ أسۍ تہِ ٲسۍ زیٖرا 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 یوٚتام اَسہِ تہِ لٔج۔ تَمہِ پَتہٕ ٲسۍ سکوٗل تہِ ٲسۍ گژھان، تِمَن ٲسۍ سکوٗل ٲسۍ گژھان، واریاہ لۄکٕٹۍ ٲسۍ۔ بِلکُل۔ پَتہٕ ٲسۍ أسۍ سکوٗل وَنان سٲری، نسا وٕچھ سا گٮ۪وَن وٲلۍ حظ آے، گٮ۪وَن وٲلۍ آے۔ صحیح، صحیح۔ ٹھیٖک، پَتہٕ ٲس کینٛہہ فیرویل پارٹی سکوٗل تہِ ٲسۍ آسان، تَتہِ ٲسۍ پروگرام أسۍ پَتہٕ کَران۔ تہٕ مےٚ چھُ پانَس پوٚرمُت خٲلی ٹٮ۪نتھَس تام۔ ٹھیٖک۔ تَمہِ کہِ وجہ سۭتۍ پَتہٕ ترٛوو مےٚ باقٕے۔ ٹٮ۪نتھَس تام چھُ مےٚ پوٚرمُت، بَس اَمہِ کہِ وجہ سۭتۍ ترٛوو۔ اوس شوق اَسہِ کہِ شوقَس سۭتۍ سۭتۍ بَنیو اَسہِ پَتہٕ یہِ پرٛوفیشنَل، یہِ بَنیو وۄنۍ بِزنِس اَسہِ، یہِ بَنیو کار اَسہِ۔ بِلکُل۔ تہٕ گَریُک سپورٹ کیُتھ روٗد تَمہِ ساتہٕ حظ، ییٚلہِ تُہۍ یَتھ فیٖلڈَس منٛز اوت، تۄہہِ اوسوٕ فادر صٲب تہِ اوسوٕ تۄہہِ گۄڈٕنیتھٕے یَتھ کارَس سۭتۍ حظ وابستہٕ، تہٕ تٔمۍ کیُتھ سپورٹ، تِمو کیُتھ سپورٹ ووت یِتھ پٲٹھۍ حظ؟ سپورٹ کوٚر تِمو واریاہ، کیٛازِ ییٚلہِ تِہُنٛد سپورٹ اوس، تیٚلہِ پٔکۍ أسۍ برونٛٹھ۔ مےٚ چھُ اُستاد پَننُے چھُ مےٚ پَنُن، سُہ گوٚو وٲلِد صٲب۔ اَسہِ چھُ اُستاد سُے روٗدمُت۔ بِلکُل، باقٕے چھُنہٕ تہٕ کانٛہہ مُشکِلات آوا لایفہِ منٛز؟ تیُتھ حظ؟ ویسے نہٕ کٕہٕنۍ نہٕ۔ بِلکُل۔ کٕہٕنۍ، بِلکُل آرام سان، کیٛازِ گَرِکۍ ٲسۍ رٲضۍ، مول موج چھُ رٲضۍ یَتھ منٛز۔ تِہنٛدِ دُعا سۭتۍ چھِ أسۍ پَکان اِنشاءاللہ۔ بِلکُل۔ تِہنٛدِ دُعا سۭتۍ، بِلکُل۔ تہٕ پوٚرمُت چھُو تۄہہِ ٹٮ۪نتھٕ کلاسَس تامَتھ حظ، بِلکُل۔ پَتہٕ ووتوٕ یَتھ منٛز حظ۔ بِلکُل۔ تہٕ اگر أسۍ کَتھ کَرو نہٕ حظ وادی کشمیٖر منٛز یا فارِن کنٹرٛیٖیَن منٛز چھِ تُہٕنٛدۍ حظ یِوان یِم بوزنہٕ حظ۔ بِلکُل۔ یِم اگر أسۍ اَمِچ کَتھ کَرو، ییٚتہِ بَچہِ بَچہِ زانان تۄہہِ حظ۔ بِلکُل۔ تہٕ وٕنکیٚس چھِ کینٛہہ لوٗکھ حظ تِم تہِ، کینٛہہ یِم حظ یوٗتھ چھِ وٕنکیٚس تِم تہِ حظ، یِم حظ وٕنکیٚس کُنہِ منٛز کُنہِ ڈرٛگسَن منٛز حظ اِنوالو چھِ۔ بِلکُل۔ تِم چھِنہٕ مٲلِس ماجہِ ہُنٛد مانان ٹوٹلی کِہیٖنۍ، یا تِم چھِنہٕ کانٛہہ کار کَران وٕنکیٚس کِہیٖنۍ حظ۔ تۄہہِ کیٛاہ باسان یَتھ مسلَس بارَس منٛز، کیٛاہ چھِو تُہۍ یَژھان وَنُن؟ بہٕ چھُس، سُہ چھُ سُہ چھُ تَتھ بارَس منٛز ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ کِہیٖنۍ۔ کیٛازِ کانٛہہ چھُ صحیح کران، سُہ چھُ پنٛنِس پانَس خٲطرٕ کران۔ بِلکُل۔ کانٛہہ چھُ سُہ غلط، سُہ تہِ چھُس پانَس خٲطرٕ۔ کیٛازِ بہتر گژھِ یِم قٕصہٕ چھِنہٕ کَرٕنۍ۔ کِہیٖنۍ۔ اَصلہٕ سۭتۍ چھُ روزُن، مول موج چھُ رٲضۍ تھاوُن، بَس باقٕے چھُ نبی صلی اللہ علیہ وسلم، سُہ چھُ رٲضۍ تھاوُن، یہِ تِمو چھُ ووٚنمُت، تی چھُ کَرُن۔ ویسے تِمو چھُنہٕ ووٚنمُت تُہۍ گیٚیِو سا، تُہۍ بَجٲیِو سا سامان، مِثال اِنسٹرٛوٗمٮ۪نٛٹ چھُ بَجاوُن، تُہۍ گیٚیِو سا۔ یہِ چھُنہٕ، یہِ چھُ اِسلامَس خلاف۔ مگر وۄنۍ چھُ اَسہِ شوق، بیٚیہِ چھُ اَسہِ کاربار تہِ بَنیومُت یِہوٚے اَسہِ۔ باقٕے چھُ یہِ غلطٕے، أسۍ وَنو یہِ چھُ صحیح، بِلکُل یہِ چھُ غلط۔ گوٚو تُہۍ چھِو وَنان یہِ چھُ غلط حظ، لیکِن وۄنۍ چھِ رۄپیو 10 موٗجوٗب پٮ۪وان اِنسانَس نفس حظ پٮ۪وان پالُن حظ۔ بیٚیہِ چھُ خاص کر شوق پَنُن چھُ یہِ، کیٛازِ پانَس چھُ ییٚلہِ گٮ۪وان چھُ اِنسانَس چھُ پانَس سکوٗن میلان، نہ بہٕ چھُس کَتہِ تانۍ۔ بِلکُل۔ صحیح کَتھ۔ باقٕے چھُس بہٕ شُکُر گُزار تِمَن، یِم مےٚ خاص کر یِم فین فالو چھِ پَنٕنۍ، یِم میٛٲنۍ چینلہِ پٮ۪ٹھ چھُ آسان احسان میوٗزِکل گرُپ، یِم مےٚ لایِک کران چھِ، فالو چھِ کران، تِہُنٛد چھُس بہٕ شُکُر گُزار۔ بالکل، تۄہہِ چھُو چینل اکھ تہِ چلان۔ میں آپ کو آڈینس کو یہ میسج بھی دینا چاہوں گا، ان کو ایک یوٹیوب چینل، یوٹیوب پہ ایک چینل ہے جس کا نام کیا ہے؟ اس کا نام احسان میوٗزِکل۔ احسان میوٗزِکل گروپ ہے اس کا نام، تو آپ اس پہ جائیے اور اس کو جلد از جلد آپ سبسکرائب کیجیے گا۔ تو مزید ہم ان سے بھی بات کریں گے، گفتگو کریں گے۔ تو یہِ سفر روٗد تۄہہِ بَڑٕ بہتر حظ روٗد وُنِس تامَتھ حظ یہِ تۄہہِ۔ تُہۍ چھِو وٕنکیٚس اگر کُنہِ جایہِ میریج چھِ آسان، فنٛکشن چھِ آسان، تُہۍ چھِو حظ تِمَن پٮ۪ٹھ گژھان حظ؟ بِلکُل، آرام سان، کنٹِنیوٗ اِنشاء اللہ۔ تہٕ کٲم کِژھ چھِ آسان یَتھ شُکُر اللہ تعالیٰ ہَس کُن، شُکُر خۄدایَس کُن۔ یَتھ منٛز چھِ حظ بہتر کٲم آسان؟ ویسے آسہِ تۄہہِ میٛانہِ کَتھِ سۭتۍ وٕنکیٚس باسٲنی کہِ مےٚ چھُ وٕنکیٚس ہوٚٹ تہِ ویسے ٹھیٖک۔ ٹھیٖک، ٹھیٖک۔ تہٕ مےٚ چھُ آلریڈی بہٕ گۄبیر وٕنکیٚس ۂٹِس، کیٛازِ مےٚ چھُ اَکھ دۄہ اوس مےٚ راتھ تھوٚمُت ریسٹ۔ باقٕے نہ چھُنہٕ وٕنکیٚس ریسٹ۔ کِہیٖنۍ حظ۔ وٕنکیٚس چھِ أسۍ کنٹِنیوٗ أتھۍ سۭتی حظ، خانٛدرَن سۭتۍ۔ ٹھیٖک، اَسہِ اوس سٲنۍ اَکھ فرمٲیش حظ ٲس حظ، سُہ عرشہِ ووٚتھے قرآن آیے آیے، سُہ زایے حضرت فاطم صٲب۔ یہِ اوس سٲنۍ فرمٲیش حظ، اگر تُہٕنٛدۍ آڈینسَن تہِ بوزنٲیِو یہِ۔ بِلکُل، بے شک، بے شک۔ عرشہِ ووٚتھ قرآن آیے آیے، زایے حضرت فاطم صٲب۔ نوٗر کیٛاہ بخشنس بے پروایے، زایے حضرت فاطم صٲب۔ آیے آیے دُنیاہس، عرشہِ ووٚتھ قرآن آیے آیے، زایے حضرت فاطم صٲب۔ نوٗر کیٛاہ بخشنس بے پروایے، زایے حضرت فاطم صٲب۔ آیے آیے دُنیاہس آیے، زایے حضرت فاطم صٲب۔ حضرت فاطم صٲب ییٚمہِ دۄہ زایے، حضرت فاطم صٲب ییٚمہِ دۄہ زایے، منٛگہٕ لٔج کھٔزرن تہٕ بادامن، منٛگہٕ لٔج کھٔزرن تہٕ، منٛگہٕ لٔج کھٔزرن تہٕ بادامن۔ دوٚپنس خۄداین رٔچھُن میانہِ مایے، زایے حضرت فاطم صٲب۔ دوٚپنس خۄداین رٔچھُن میانہِ مایے، زایے حضرت فاطم صٲب۔ آیے آیے دُنیاہس آیے، زایے حضرت فاطم صٲب۔ حضرت فاطم صٲبس نکاح کتن آیے، حضرت نکاح صٲبس کتن آیے، نکاحن بیٖٹھی پان سرکار، نکاحن بیٖٹھی پان سرکار، نکاحن بیٖٹھی ہو، نکاحن بیٖٹھی پان سرکار۔ حضرت علی سباگنۍ آیے، زایے حضرت فاطم صٲب۔ حضرت علی سباگنۍ آیے، زایے حضرت فاطم صٲب۔ حضرت فاطم صٲبس زٕے دوٗر زایے، حضرت فاطم صٲبس زٕے دوٗر زایے۔ او تِمن گوٚو واقعہ کربلا، تِمن گوٚو واقعہ کربلا، تِمن گوٚو واقعہ کربلا۔ یزیٖد دوٚپ تِمن تیٖرِ باران لایے، زایے حضرت فاطمہ صٲب۔ یزیٖد دوٚپ تِمن تیٖرِ باران لایے، زایے حضرت فاطمہ صٲب۔ تہٕ چلو شُکریہ۔ تہٕ یُس یہِ بوزان چھِ، یہِ چھِ میٲنۍ زیادٕ حظ مَدر حظ بوزان۔ چلو شُکریہ۔ تٔمۍ بوٗز، تٔمۍ چھِ اَکہِ لَٹہِ حظ بوٗزمُت، مےٚ چھِ پانہٕ حظ مَدر حظ، سُہ چھِ یِم حظ بوزان حظ۔ بِلکُل۔ تہٕ یُس تُہۍ وٕنکیٚس فادر چھِو، سُہ چھا وٕنکیٚس یَتھ کارَس سۭتۍ حظ وابستہٕ چھِ حظ وٕنکیٚس؟ نہ، وٕنکیٚس چھُنہٕ سُہ یَتھ سۭتۍ، مگر ایٚکچُؤلی منٛزٕ منٛزٕ چھِ تِم گژھان وٕنہِ۔ بِلکُل۔ بِلکُل، منٛزٕ منٛزٕ چھُ گژھان۔ اَصلی کیٛاہ اِشوٗ گوٚو حظ تِمَن گوٚو حظ؟ تِم چھِ فقیٖرَن گژھان حظ، صوٗفیانہ گژھان۔ اچھا، صوٗفیانہ حظ گژھان۔ تہٕ کانٛہہ اِنسپایریشن، کانٛہہ اِنسِڈٮ۪نٛٹ لایفہِ منٛز تیُتھ حظ گوٚمُت، یُتھ تۄہہِ وٕنکیٚس حظ، یُس یَتھ کارَس منٛز خاص کر اوو حظ تۄہہِ؟ اِنسِڈٮ۪نٛٹ کانٛہہ واقعہ یُتھ حظ، یُس تۄہہِ وٕنکیٚس ہمیشہِ حظ آسہِ یاد روٗدمُت؟ یا عموٗماً اگر أسۍ وٕچھو حظ، یِم گٮ۪وَن وٲلۍ چھِ، یِمَن چھِ دَپان، یِمَن چھِ آسان پیار گوٚمُت یا محبت آسان گوٚمُت حظ۔ ٹھیٖک۔ تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز حظ وَنان حظ؟ ہیٚکہِ گٔژھِتھ، کیٛازِ نہٕ ہیٚکہِ گٔژھِتھ؟ گژھِ، کیٛاہ ہٮ۪کان چھُ گٔژھِتھ؟ نہ حظ، گۄڈٕنٮ۪تھ حظ ییٚلہِ تِم یَتھ فیٖلڈَس منٛز چھِ یِوان، یِمَن چھِ آسان آواز تہِ حظ، مِثال اگر أسۍ تُہٕنٛزِ آوازِ ہٕنٛز کَتھ کَرو، یہِ چھِ واریاہ حظ، واریاہ سُویٖٹ حظ، تُہٕنٛز وایِس تہِ چھِ واریاہ سُویٖٹ وایِس حظ۔ شُکریہ۔ تہٕ کانٛہہ واقعہ، کانٛہہ تیُتھ اِنسپایریشن یُس حظ، ییٚمۍ تُہۍ یَتھ کارَس منٛز خاص کر أنِو حظ، کانٛہہ لایفہِ منٛز حظ، یُس تۄہہِ یاد آسیو حظ؟ ویسے نہٕ یِتھ کٔنۍ کِہیٖنۍ نہٕ، کیٛازِ مےٚ اوس لۄکچار پٮ۪ٹھُک شوقٕے اوس مےٚ یہِ، بچپنُک شوق، باقٕے اَدروایز کِہیٖنۍ نہٕ۔ تہٕ سکوٗل منٛز ٲسِو تُہۍ یِم نعت شریٖفا تَمہِ ساتہٕ پَران؟ بِلکُل، أسۍ ٲسۍ پرٛیل ویل پَران، بِلکُل، پارٹِسِپیٹ پرٛیل ٲسۍ أسۍ پَران صُبحٲے، نعت شریٖف ٲسۍ پَران أسۍ، بِلکُل۔ تہٕ بہٕ اوسُس أکِس جایہِ حظ دُکانَس پٮ۪ٹھ حظ، تَتہِ اوس اَکھ سانٛگ حظ چَلان، تہٕ تَتھ، مےٚ چھُ ناو فِردوس احمد ڈار حظ، تٔمِس اوس دُکانَس پٮ۪ٹھ اَکھ سانٛگ حظ چَلان، تَتھ چھِ یہِ ناو کیٛاہ، سُہ شامَن چھِ نیرٕے سُہ، یہِ حظ، سُہ آ جاؤ دِلبر چھُ تَتھ ناو حظ۔ اچھا، آ جاؤ دِلبر۔ سُہ، بِلکُل، آ، بِلکُل، بِلکُل، بِلکُل۔ سُہ اگر تُہۍ بوزنٲیِو تہٕ اِنشاء اللہ یہِ چھِ ٲخری حظ، ٲخری۔ بِلکُل۔ کٔژِ پھِرِ ووٚنمَے مَے نیر شامن، پامن تھاو تھم جایہِ ہو، پامن تھاو تھم جاے۔ ہمسایہِ زاگان ہِتن تہٕ ہاسن، پامن تھاو تھم جاے ہو، پامن تھاو تھم جاے۔ کٔژِ پھِرِ ووٚنمَے۔ محبت کوٗتاہ اوس اَسہِ پانہٕ ؤنۍ، بٲگراوان ٲسۍ أسۍ دانہِ منٛز دانہِ۔ محبت کوٗتاہ اوس اَسہِ پانہٕ ؤنۍ، بٲگراوان ٲسۍ أسۍ دانہِ منٛز دانہِ۔ بٲگراوان ٲسۍ أسۍ دانہِ منٛز دانہِ۔ از چھکھ ژٕ نٔے نٔے یار سۄمبراوان، پامن تھاو تھم جاے ہو، پامن تھاو تھم جاے۔ از چھکھ ژٕ نٔے نٔے یار گنزراوان، پامن تھاو تھم جاے ہو، پامن تھاو تھم جاے، پامن تھاو تھم جاے۔ چلو، شُکریہ، مہربٲنی، تۄہہِ کوٚروٕ واریاہ حظ پنٛنِس پانَس تکلیٖف حظ۔ چلو، شُکریہ۔ تہٕ بیٚیہِ دیُتوٕ اَسہِ ٹایم۔ تہٕ لاسٹَس، ٲخرَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان، یِم یوٗتھ چھِ وٕنکیٚس، یِم نوجوان چھِ وٕنکیٚس حظ، یِمَن کیٛاہ چھُو تُہۍ میسیج یَژھان دِنۍ حظ؟ تِمن دِمو یہِ میسیج کہِ تِم روزن یَتھ سۭتۍ، تِم بوزن کٲشِر کیٛاہ چھُ، کشمیٖری زبان، مادری زبان کیٛاہ چھِ أسۍ پَنٕنۍ، تِم روزن یَتھ سۭتۍ۔ کیٛازِ ویسے چھُ مےٚ یِتھ کٔنۍ باسان کہِ کٔشیٖرِ منٛز، خاص کر بہٕ کَرٕ پنٛنِس کٔشیٖرِ ہٕنٛز کَتھ، صحیح۔ کہِ آز کل چھُ ویسے گٮ۪وُن سٲری بوزان، کیٛازِ ریکارڈ ہیٚتِن کم پہن گژھٕنۍ۔ سُے گوٚو ٹھیٖک، کیٛازِ کٲشِر سۭتی روزان أسۍ، أسۍ روزو ٹچ تٔتھۍ سۭتۍ، کیٛازِ یہِ چھِ پنٕنۍ مادری زبان اَسہِ۔ آ، بِلکُل، یہِ چھُ بہتر کہِ پننہِ مادری لینٛگویج سۭتۍ روزو أسۍ۔ بس باقٕے دُعا گوٚژھ کرُن، کیٛازِ أسۍ چھِ تُہنٛدی، تُہۍ چھِو فالو کران، أسۍ چھِ تیٚلہِ برونٛٹھ کُن پکان۔ باقٕے شُکریہ، بہٕ شُکر گُزار۔ تہٕ اگر کُنہِ جایہِ حظ کٲنٛسہِ حظ، یُس وٕنکیٚس آڈینس تۄہہِ وٕچھان آسہِ، اگر کٲنٛسہِ حظ فنٛکشن آسہِ کُنہِ جایہِ میریج پٮ۪ٹھ یا کُنہِ جایہِ تہِ فنٛکشن آسہِ حظ، بِلکُل، بِلکُل۔ تہٕ تُہُنٛد فون نمبر تھاوو أسۍ اَتھ منٛز حظ کٔرِتھ ایڈ حظ اَتھ سۭتۍ۔ بِلکُل، اَسہِ چھِ حظ اِجازت چھِ حظ ایڈ کَرُن؟ بِلکُل، کِہیٖنۍ چھُنہٕ پَرواے۔ چلو، کٕہٕنۍ چھُ۔ اگر کٲنٛسہِ تہِ آسہِ حظ میریج یا فنٛکشن آسہِ کٲنٛسہِ حظ، سُہ ہیٚکہِ ساحل پرویز صٲبَس حظ بُلٲیِتھ حظ، یِم یِن عٲش کٔرِتھ۔ اِنشاءاللہ، کِہیٖنۍ چھُنہٕ پَرواے، اِنشاءاللہ۔ باقی یُس یہِ أمۍ سٕنٛز یہِ چینل چھِ بیٛاکھ، یہِ احسان میوٗزِکل گرُپ، تہٕ اَتھ تہِ کٔرۍزیو سبسکرائب یوٗٹیوٗبَس پٮ۪ٹھ۔ تہٕ باقی انشاءاللہ الرحمن کسی نئے پروگرام میں، کسی نئے شمارے میں پھر ہوگی ملاقات۔ تب تک کے لیے دیجیے اپنے میزبان سہیل مقبول کو اجازت۔ خدا حافظ۔ Subscribe Kashmir Global Times YouTube channel and push the bell icon to get video notifications on your smartphone.